حضرت زہرا کٔرنو یِمن دہانن رٲچھ تہٕ رفاقت۔ پرٛٮ۪تھ دادِ نِش، پرٛٮ۪تھ بلایہِ نِش تھٲونو محفوٗظ۔ خدایا، شوٗبہِ ہے یِمن دارا دربان دارا۔ ؤنِو نا زہرا سٕنٛدِ ناوٕ سٲری، سکندر خادمہ سکندر۔ اکھ صٲب تہِ آو مجلس منٛز، پروردگار تھٲوِن یِمن تہِ صدر محترمس سان تمام علماء کرامن یِم دیٖنٕچ خدمت کران، تۄہہِ مومنیٖنن سان سارنٕے باصحت و سلامت۔ بس، زیادٕ وقت نہٕ، کلامِ منشی محمد صفدر علیہ رحمہ، خدا کٔرنس تُہنٛدٮ۪ن امواتن سان غریقِ بحرِ رحمت۔ کِتھ کٔنۍ دۄہراوان پادشاہت پروردگار سٕنٛز اتھ مضموٗنس منٛز یتھ ناو چھُن تھوٚومُت سکندری۔ چونکہ سکندر اوس بادشاہ، امہِ پتہٕ ییٚلہِ یہِ ناو ادبس منٛز استعمال سپُد، یہِ سپُد بمعنی بادشاہت۔ حمد کِس یتھ حصس منٛز مصنف فکرِ تاران أسۍ، دپان، اگر سکندر چھُ کانٛہہ، سُہ چھُے صرف پروردگار۔ وۄنۍ ویژھناوان یِہوٚے سکندری، اَندٕ پٮ۪ٹھ تُلُن نہٕ، کرٛیکہِ پٮ۪ٹھ تُلُن۔ یا اللہ، چانہِ حُکمہٕ نِش مغلوٗب پرٛٮ۪تھ غٲلبا۔ ییٚلہِ اِنسان بیٚیِس پٮ۪ٹھ غلبہٕ حٲصِل چھُ کران، اَدٕ چھُ یہِ تَسُنٛد حٲکِم بنان۔ ییٚلہِ بیٚیِس گۄڈٕ مغلوٗب کرِ، پانہٕ گژھٮ۪س غٲلب، بنیو بادشاہ۔ مگر پروردگار، چانہِ حُکمہٕ نِش مغلوٗب پرٛٮ۪تھ غٲلبا۔ اگرچہِ دُنیاہَس منٛز کۭتیاہ بادشاہ آے درٛاے، مگر تِم سٲری چھِ مغلوٗب چٲنِس حُکمَس برٛونٛہہ کنہِ۔ کیٛازِ حقیٖقی بادشاہ چھُکھ ژٕے۔ ژٕ چھُکھ تیُتھ بادشاہ، یِم چٲنۍ غۄلٲمی چھِ کران، تِم چھِ اکھ بادشٲہی بناوان۔ خدایا شفیع حضرت زہرا سلام۔ پروردگار سٕنٛزِ بندگی ہُنٛد کر توفیق عطا۔ یہِ چھُو تُہۍ وٕچھان کربلاہَس منٛز۔ یزید اوس کران نفسٕچ غۄلٲمی، امام حسین علیہ السلام اوس کران بندگی پروردگار سٕنٛز۔ یزیدس اوس تخت و تاج ژھٕنُن کُنے، مگر امام حسین علیہ السلام پرٛٮ۪تھ جایہِ نامِ حسین۔ أسۍ کرو پروردگار سٕنٛز بندگی۔ أسۍ آسو دُنیاہس منٛز تہِ پتہٕ سکندر، محشرس منٛز تہِ سکندر۔ شوٗبہِ ہے یِمن دارا دربان، دارا اوس بادشاہ ایران۔ ییٚمۍ نٮ۪صٕف دُنیاہس پٮ۪ٹھ حکوٗمت کٔر۔ مگر تِم بادشاہ، یِمن داراہس ہیوٗ بادشاہ کیٛاہ شوٗبہِ ہے؟ دربان، گیٹ کیٖپر شوٗبہِ ہے۔ بیٚیہِ سکندر خٲدما، سکندرس ہیوٗ بادشاہ شوٗبہِ ہے خٲدِم۔ یعنی یِم چھِ دۄنوَے بادشاہ، یِہٕنٛز بادشاہت دُنیاہَس منٛز چھِ مشہوٗر۔ مگر بہٕ چھُس دۄہراوان تِمن ہٕنٛز بادشاہت، ییٚتہِ یِم دۄنوَے کیٛاہ ٲسۍ؟ غلام ٲسۍ۔ تۄہہِ آوا یاد تِم کم؟ ییٚتٮ۪تھ وَنہٕ نہٕ بہٕ تۄہہِ یاد۔ بیٚیہِ وَنہٕ، شوٗبہِ ہے یِمن دارا دربان، سکندر خٲدما۔ ییٚتہِ دارا تہِ غلام شوٗبہِ ہے، سکندر تہِ غلام۔ تِمن ژیٖرۍ نمان نمان، کمان گٔیَکھ کھڑے، کمان گٔیَکھ۔ ؤنِو تھر تھرے، دَنہِ رنٛگہٕ اوسُے۔ یِمن دارا غلام شوٗبہِ ہے، سکندر خٲدِم شوٗبہِ ہے، تِمن ژیٚیہِ نمان نمان کمان گٔیَکھ تھرے۔ تِمو پھُٹروو کمر رکوع کران کران۔ تِمو وول ڈیٚکہٕ سجدٕ کران کران۔ کیٛازِ؟ تَمہِ رنٛگہٕ اوسُکھ تھر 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 ٲسِتھ۔ أسۍ کِتھ کٔنۍ کرو رٲضی پروردگار؟ تۄہہِ آوا کانٛہہ یاد تھر تھر؟ وَدنہٕ تَل چھُ باسان کٕہٕنۍ۔ آغا صٲبَس ہٮ۪مہٕ معٲفی، یِمنٕے نِش چھُنا ووتمُت۔ امام زین العابدین علیہ السلام فرماوان، ییٚلہِ میون بٔڈِ بب حضرت علی علیہ السلام محرابس اوس اژان، وۄنۍ چھَنہٕ وَننٕچ ضروٗرت کینٛہہ، پیوٚو تیار۔ فرمان، تسٕنٛدۍ اعضا ٲسۍ یِتھ کٔنۍ نکان۔ وۄنۍ چھُ بوزُن لفظ۔ یِتھ کٔنۍ سُہ اِنسان نکان چھُ آسان، ییٚمِس سۄرپھن ٹوٚپھ آسہِ دیُتمُت۔ تَمہِ رنٛگہٕ اوسُکھ۔ دَپان چھِس، یا مولا، ییٚلہِ میدانِ جہادس چھُکھ نیران، زٔمیٖن تام چھِ کانپان، مگر ییٚلہِ محرابس چھُکھ اژان، چون بدن نازنیٖن چھُ کانپان۔ جواب بوٗزِو، دَپان چھُ مولا، تس خۄدایس وَنان، بہٕ چھُس علی، ییٚمۍ علی بنووُس۔ تس خۄدایس ہاوان زور، یُس میانہِ اَکہِ اَکہِ شہُک مٲلِک چھُ۔ تَمہِ رنٛگہٕ اوسُکھ تھرٕ، بیٚیہِ تِم سۭتۍ چھَنہٕ کَتھٕے۔ اَسہِ کیٛاہ گژھِ آسُن؟ خدایا، پننہِ بندگی ہُنٛد کر توفیق عطا۔ روزِ محشر نماز گزارن سۭتۍ کر محشور۔ شفیع یِمے مناجات امیرن۔ خبر ییٚتہِ چھا کوفہٕ گوٚمُت کانٛہہ؟ کوفہٕ مسجد منٛز چھُنا مقامہ، مقامِ مناجات امیرن۔ کیٛاہ پران چھُو مناجات؟ مولا دپان، خدایا، ژٕ چھُکھ بوٚڑ، بہٕ چھُس لۄکُٹ۔ بس، بٔڑِس پزِ نا لۄکٹِس پٮ۪ٹھ رحم کرُن؟ پروردگارا، أسۍ چھِ حقیٖر دربارس پٮ۪ٹھ۔ بہٕ باسہِ مناجات امیر المومنین سانٮ۪ن گۄنہن کر گُزران۔ تِم مان یی چھُ پیغام ییٚمہِ مجلسُک کہ اگر زندگی چھو گزارٕنۍ، پروردگار سُنٛد بندٕ بٔنِتھ گزٲرِو زندگی۔ أتھۍ چھُ رٲضی امام حسین۔ یہِ چھُ پَے۔ تَمہِ رنٛگہٕ اوسُکھ، تھر تھر اوسُکھ۔ تَمہِ رنٛگہٕ اوسُکھ۔ جزا دینو جناب زہرا سلام۔ تمہِ رنگہٕ اوسُکھ تھر تھرے۔ کیٛاہ پیغام دیُتُکھ ژےٚ تہٕ مےٚ خٲطرٕ؟ ؤنِو نا سٲری رسلس منٛز مس خانو۔ تِمو دوٚپ، خۄدایا، چھُ توتہِ بندگی پرٛٮ۪تھ بندس، چھُ توتہِ بندگی۔ چھا گُزارے بندگی نِش کٲنٛسہِ بندس؟ جزا دینو جناب زہرا سلام۔ بیٚیہِ کر عرض ٹاٹھیا۔ سٲنۍ بند گٔیِم جوڑ۔ ییٚلہِ تُہۍ میڈیکل ساینس پٔرِو، تِم چھِ وَنان پرٛٮ۪تھ جوڑس نِش تۄہہِ کوٚر ترٛٲیِتھ، ییٚمہِ کہِ بدولت أسۍ حرکت چھِ ہٮ۪کان۔ تِمو کیٛاہ دوٚپ؟ چھُ توتہِ بندگی پرٛٮ۪تھ بندس۔ یہِ طوق تھووُے ژےٚ خۄدایَن اَمے خٲطرٕ۔ یہِ چھے علامت کہِ ییٚلہِ دُنیاہَس یِکھ، میٲنۍ چھے بندگی کرٕنۍ۔ کیٛازِ؟ بندگی نِش کٲنٛسہِ بندس چھا گُزارٕنۍ؟ اَمہِ ورٲے چھُس نہٕ کٕہٕنۍ گُزار۔ ہاں، اگر کرِ نہٕ بندگی، ہلاک گژھِ۔ مقصدِ حیات میلٮ۪س نہٕ، رسوا آسہِ در روزِ محشر۔ لہذا اگر یژھان چھُ سُرخ رو گژھِ آسُن، ہاں، بہٕ گژھٕ برونٛہہ کُن گژھُن فاطمہ زہرا۔ یِہوٚے بندگی واتناوِ۔ شہید وفا سردار قاسم سلیمانی علیہ رحمہ پنُن اکھ خطبہٕ دِوان، تَمیُک اکھ جملہٕ کرٕ تُہنٛدِس خدمتس منٛز عرض۔ دپان، تُہۍ وٕچھِو امام حسین علیہ السلام کوتاہ شانہٕ بوٚڑ چھُ۔ تۄہہِ چھو امام حسین علیہ السلام سٕنٛز عظمت نظرن تل کوتاہ عظیم چھُ، مگر ییٚمہِ باپتھ یُتھ عظیم امام قربٲنی دِیہِ، سُہ کوٗتاہ عظیم آسہِ۔ اللهم صل على محمد۔ فرمان سُہ کیٛاہ؟ سُہ چھُ دیٖن، سُہ چھُ بندگی پروردگار۔ علامہ جواد عاملی فرمان، ییٚلہِ انسان شۄنٛگِتھ آسہِ، آلو کروس وۄتھ سا۔ اگر وۄتھِ نہٕ، تھپھ کروس۔ اگر وۄتھِ نہٕ، آب چھکوس۔ فرمان، وٲحد چھُ امام حسین۔ مےٚ باسان وَنُن چھُنہٕ کینٛہہ۔ ییٚلہِ شہادت سۭتۍ یوٚژھ کیٛاہ انسان بیدار کرُن۔ تۄہے وَنہٕ بہٕ، اگر نہٕ وۄنۍ تُہۍ تہٕ بہٕ بیدار گژھو یہِ شہادت کٔرِتھ، یہِ چھَنا ناانصٲفی امام حسینس سۭتۍ؟ دَپہِ نا، ہے جوانا، مےٚ دِژیو نوجوان علی اکبر، تاکہِ ژٕ گژھکھ بیدار، وۄتھا۔ یہِ چھُ پیغام کربلا۔ خۄدایا شفیع چھے حضرت زہرا۔ أتھۍ پیغامس پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ امام حسین نٮ۪ن عزادارن سۭتۍ کر محشوٗر۔ بہٕ وَنہٕ یہِ کَتھ بیٚیہِ، مگر اکھ کَتھ وَنو۔ أمۍ ووٚن، چھُ توتہِ بندگی پرٛٮ۪تھ بندس۔ ہاں؟ امام حسینن تہِ کۭتیاہ بند سۄمبرٲے کربلاہس منٛز۔ وۄنۍ چھُ تۄہہِ وَنُن، چھُ توتہِ بندگی۔ نِش کٲنٛسہِ بدس۔ خدایا، یِمو اتھٕ تُلۍ چٲنِس بارگاہس کُن۔ شفیع مے بازو یا حضرت عباس۔ ییٚمۍ حاجت تُلِتھ مےٚ سان کرُکھ حاجت روا۔ ییٚمۍ بیمارن اتھٕ تُلۍ تس کر دٲرِس دوا۔ خدایا، جناب زینب أنۍ شفیع۔ اربعینس پٮ۪ٹھ کربلا واتُن کر نصیب۔ شیخ سفید چھُ ونان بیٚیہِ پھِرو، اَکہِ لَٹہِ پھِرو، تاکہِ حضرت زہرا سٕنٛدِ پاس خدا کرِ سارنٕے گۄنہَن گُزران۔ دوٚپُکھ، خدایا، گدا چھی صدا بوز تہٕ خدا۔ پتہ وَنے کانٛہہ کَرِ ژھۄپہٕ رَسمَسٕے، مگر وۄنۍ چھُ توتہِ بندگی پرٛٮ۪تھ بندس، چھُ توتہِ بندگی۔ بندگی نِش کٲنٛسہِ بدس۔ بس، جزا دِمو جناب زہرا۔ بندگی نِش کٲنٛسہِ بندس چھا کانٛہہ گُزار چھا؟ ہاں، تیٚلہِ چھِ شیطان سٕنٛز وَتھ رَٹٕنۍ۔ کیٛازِ وَتھ چھےٚ زٕے، یا چھُ ہُہ خط رَٹُن، نَتہٕ چھُ یہِ خط رَٹُن۔ ہُتھ خطس منٛز کیٛاہ چھُ؟ لعنت۔ ہُتھ خطس منٛز کیٛاہ چھُ؟ ہلاکت۔ مگر یُس یہِ خط چھُ، اَتھ خطس منٛز چھِ خۄشنوٗدی پروردگار سٕنٛز۔ یہِ چھُ خطِ ولایت۔ منشی محمد صفدر ونان، یِہوٚے خط سپنوو جناب رسول خداین۔ کِتھ کٔنۍ سپنووُن؟ تہٕ ییٚلہِ سپنووُن، کُس مقامہ کوٚرُس خالقن عطا؟ پننہِ پننہِ دہانہٕ پٔرۍزِ سٲری۔ فرماوان تٔمی کفرٕکۍ ظلمات آبِ حیات، کفرٕکۍ ظلمات۔ یِمن کوٚر آشکار اسلامُک کوٚرن۔ اتھ منٛز چھِ واریاہ تواریٖخ آمٕژ وننہٕ۔ پیغمبر اکھ، یا بعضے چھِ ونان صالحینو منٛز اوس، ناو آسہِ تۄہہِ ذِکر، سکندر ذوالقرنین علیہ السلام۔ یہِ اوس دپان، موت گژھِ ہا نہٕ آسُن۔ وجہ؟ تاکہِ بہٕ کرٕ ہا صرف بندگی پرور۔ یہِ اوس أمِس شوق۔ موت گژھِ نہٕ آسُن، تاکہِ بہٕ کرٕ ہا پروردگار سٕنٛز بندگی، مگر کیٛاہ کرٕ، موتس چھُنہٕ چارٕ۔ أمۍ سٕے سمکھیو جناب خضر علیہ السلام۔ دوٚپنس، ولہٕ ظلماتس منٛز چھُ اکھ چشمہ، تتھ منٛز چھُ آب، یتھ أسۍ ونان چھِ آبِ حیات۔ اگر چیٚکھ ژٕ سُہ، یُس چٮ۪وان چھُ، سُہ چھُنہٕ مران۔ وۄنۍ ژٕ تہِ چیٚکھ تہٕ ژٕ تہِ مرکھ نہٕ۔ أمۍ تُج لشکر وغیرہ، مگر رہبر چھُس جناب خضر علیہ السلام۔ وقت لوٚگ، بہٕ چھُس بالکل اختصار کران تاکہ اتھ مصرعس تام واتہٕ۔ وۄنۍ ییٚلہِ یِم وٲتۍ ظلماتس منٛز، وۄنۍ چھُ نزدیٖک یِوان یہِ چشمۂ آب، اتہِ رٲو یِمن وتھ۔ جناب خضر علیہ السلام گوٚو اکہِ طرفہٕ، جناب سکندر ذوالقرنین علیہ السلام گوٚو بیٚیہِ۔ جناب خضر علیہ السلامن چیوٚو یہِ آبِ حیات، مگر ہُمۍ جنابن چیوٚو نہٕ۔ گوٚو ظلمات منٛز آو آبِ حیات ہٮ۪تھ جناب خضر۔ دوٚپُن، یہِ گوٚو خضر، وَلہٕ بہٕ وَنَے ٹوٹھ نبی۔ وۄنۍ چھُنہٕ ترجمہٕ کرُن کینٛہہ۔ دوٚپُن، تٔمی کفر کہِ ظلمات آبِ حیات اسلامُک کوٚر نہٕ آشکارے۔ تٔمۍ دوٚپ، ژےٚ اِنسانا، ژےٚ نا ظلماتس منٛز گژھُن، ژےٚ نا آبِ حیات ژھانٛڈُن، بہٕ آسے دیٖنِ اسلام ہٮ۪تھ ژےٚ دامہِ دامہٕ آبِ حیات۔ پتہٕ اگر ژےٚ کمٕے وٲنٛس آسی، مگر یِمو ٲس آسٮ۪تھ کٔرمٕژ سر در اطاعتِ پرور، یِہوٚے گوٚو مقصدِ حیات۔ دوٚپُن، کُفرٕ کہِ ظُلماتہٕ منٛز، کیٛازِ تَمہِ وِزِ اوس کُفرٕے کُفُر۔ اَمہِ کُفرٕ کہِ ظُلماتہٕ منٛز کوٚڑُن کیٛاہ؟ آبِ حیات۔ اَمیُک مطلب گوٚو آبِ حیات کیٛاہ؟ دیٖنِ اسلام۔ اسلامُک کوٚر نہٕ آشکار۔ خدایا شفیع زہرا سلام اللہ۔ أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق عطا۔ جابر ابن عبداللہ انصاری آو در خدمت امام محمد باقر علیہ السلام۔ واریاہ تفصیل چھُ اتھ، مےٚ چھُنہٕ تیوٗت وَنُن کینٛہہ، ژھوٚٹ۔ دوٚپُس، یا امام، بہٕ وٕچھا تِم عالم، یِم عالم حضرت ابراہیمن وٕچھ۔ امام محمد باقر علیہ السلام تُل پنُن عمامہ مبارک، یہِ تھوٚونس سرس پٮ۪ٹھ، دوٚپنس، چشمہٕ کر بند۔ أمۍ کرِ بند۔ دوٚپنس، مُژر۔ ییٚلہِ أمۍ مُژر، أمۍ وٕچھ نٔے عالم۔ دوٚپنس، یِمے عالم ہٲوۍ خالقن حضرت ابراہیم۔ اچھا، مےٚ چھِ تۄہہِ بیٛاکھ کتھ وَنٕنۍ۔ وۄنۍ ییٚلہِ عالم وٕچھُن، اَتہِ ووت نزدیٖک ناگ تہِ۔ یہِ ناگ اوس یِہوٚے چشمہ آبِ۔ جناب جابر دپان، یا امام، تریش لٔجِم، امہِ منٛز چمہٕ ہا داما۔ امامن فرموس، اے جابر، ژےٚ چھے نہٕ ضروٗرت۔ بیٚیہِ ووٚن، یا امام، اکھ داما چمہٕ ہا۔ جابر، ضروٗرت چھے۔ ترٛیٚیِمہِ لٹہِ تہِ ووٚن، یا امام، اکھ داما چمہٕ ہا۔ دوٚپُس، ژےٚ چھے نہٕ ضروٗرت۔ دوٚپُس، آ، کیٛازِ؟ دوٚپُس، ژےٚ چھَتھ گلہِ گلہِ سٲنۍ ولایت چٔمٕژ۔ آبِ حیات چھُ اسلام۔ یوٚتام یہِ تۄہہِ تہٕ مےٚ نِش چھُ، أسۍ چھِ حیات۔ اگر یہِ اَسہِ نِش دوٗر گوٚو یا أسۍ اَتھ نِش دوٗر، أسۍ چھِ ہلاک۔ لہذا روح، یہِ چھُ یِہوٚے۔ اسلامُک کوٚر نہٕ آش۔ یِہوٚے اوس نا مقصدِ کربلا۔ چھُنا؟ نتہٕ چھُ حج وٲجِب، چھُنا؟ امام حسین علیہ السلام ترٛوو نا کربلا آو نا۔ خدایا اَسہِ تہِ کر تہٕ حج نصیب۔ یہِ چھُ ہیٚچھناوان کربلا۔ تَوَے ووٚنُن تٔمی کُفر کہِ ظُلمات آبِ حیات اسلامُک کوٚر نہٕ آشکار۔ زبان چھِ بیٚیہِ تہٕ بس تُہُنٛد زحمت تمام۔ فرماوان کریس خالق اکبر مالک بحر و بر، کریس خالق اکبر مالک۔ اختیار دین دنیاہُک بخشے۔ بس جزا دین و جناب زہرا۔ بامبران پہم چھُ، ییٚتٮ۪تھ چھِ مَسی سخی۔ کیٛازِ؟ واریاہو علاقو پٮ۪ٹھ چھِ مومنیٖن، آوازِ تہِ چھُ گژھان منٛزٕ فرق، وزنَس چھُ گژھان منٛزٕ فرق۔ مارکُک گژھِ تجرُبہٕ آسُن پَژھ خانَن۔ تہٕ بہرحال، خدایا شفیع حضرت زہرا سلام اللہ علیہا، یہِ سون پرُن کر قبول۔ آمین۔ تُہۍ ؤنِو بہرو بہر، کَرٮ۪س خالق اکبر مٲلِک۔ ترٛٲوۍزیو اختیارے دیٖن دُنیہُک بخشے۔ حضرت علی علیہ الصلوۃ والسلام با آواز بلند صلوات۔ خدایا شفیع حضرت زہرا سلام اللہ علیہا، یِم بزرگ تھاوُکھ با صحت و سلامت۔ تۄہہِ ما لٔج بۄچھِ؟ تُہۍ کیٛازِ لار کران تیٚلہِ وَسنَس؟ دیٖن دُنیاہُک بخشے۔ بس جزا دینو فاطمہ زہرا۔ کَرٮ۪س خالق اکبر۔ یہِ کُس گوٚو پرور؟ ٹٲٹھِس نبیَس کیٛاہ کَرِ؟ مٲلِکِ بحر و بر۔ خۄشکی ہُنٛد تہِ مٲلِک، آبُک تہِ۔ بیٚیہِ دیٖن دُنیاہُک بخشس اختیار۔ ییٚمِس دیٖن دُنیاہُک اختیار آسہِ، یُس مۄختارِ کُل آسہِ، یِہوٚے گوٚو سکندر۔ یہِ کَمہِ سۭتۍ؟ تِکیٛازِ تِمو کٔر بندگی پروردگار سٕنٛز۔ تَوَے چھِ تمام سکندر گدا یِہنٛدٮ۪ن دروازن۔ علامہ اقبالس توٚگ تَوَے وَنُن، دارا و سکندر سے وہ مرد فقیر اولیٰ۔ دارا سٕنٛدِ کھۄتہٕ، سکندر سٕنٛدِ کھۄتہٕ سُہ فقیٖر چھُ اعلیٰ۔ کُس فقیٖر؟ ہو جس کی فقیری میں بوئے اسد الٰہی۔ بوئے اسد الٰہی کیٛاہ چھِ؟ اطاعت پروردگار۔ بوئے اسد الٰہی کیٛاہ چھِ؟ شکر پروردگار۔ بوئے اسد الٰہی کیٛاہ چھِ؟ پانہٕ روزُن فاقہٕ، یتیٖم، اسیٖر، مسکیٖن، کھیٛاوٕنۍ تہٕ۔ بوئے اسد الٰہی کیٛاہ چھِ؟ شراکن تہٕ شمشیرن منٛز دٔسِل کھووُر ترٛاوٕنۍ نظر۔ کمہِ خٲطرٕ؟ وُنہِ تہِ ما گژھِ کٲنٛسہِ ہدایت بہٕ بخشہٕ۔ چھِ بوئے اسد الٰہی۔ چھُ گرُک دستور اہلِ بیتن ہُنٛد۔ یہِ بوے چھِ اَسہِ پانس منٛز۔ خدایا شفیع زہرا، أتھۍ پٮ۪ٹھ عمل کرنُک کر توفیق۔ آمین۔ دیٖن دُنیاہُک بخشس۔ تَلہ درٛیٖٹھِو حضرت زہرا سٕنٛز مےٚ گۄناہ گارس کُن وٕچھِو تُہۍ۔ دستاے ہمیشہ راز، یتھ حاجت آسہِ۔ بہٕ وٕچھٕ کِتھ کٔنۍ وَنہِ علی۔ بخشُن وزیر حضرت علی۔ خدایا، پتہ، تُہنٛدۍ دِل چھِ گوٲہی اتھ نشستس دِوان۔ تس صاحب سیدس، بادشاہس رسول خدایس، بخشُن وزیر حاضر۔ دربار میون لٔگۍمو اتھ علی وننس۔ خدایا، یِم نعرہ حیدر باپتھ زٮ۪وٕ وۄتھان، اَتھٕ وۄتھان، یِم اَتھٕ مہٕ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ یِم زبان، یِم اَتھٕ تھاو تمام دادیو بلایو نِش محفوظ۔ حضرت زہرا چھُ دِلہِ مُبارک شہلان۔ کیٛاہ کَرٕ، سادات چھُ مےٚ فاطمہ۔ کیٛازِ سۄ گٔے اَمہِ تمنا یِم دُنیا۔ عرض کوٚرُن، یا شاہ بوٗزُم، سلمانن دوٚپ، تۄہہِ چھُو مدیٖنٕکۍ وۄنۍ سلام تہِ کرُن۔ بہٕ دوٚپُس، بادشاہ بھاے، وٕچھ کۭتیاہ۔ علی، علی کۭتیاہ۔ اَدٕ حضرت زہرا کریو نا دُعا، کریو نا۔ دَپیو، تُہُنٛد گرٕ آباد، تُہنٛدٮ۪ن بٮ۪مارن شفا۔ اگر وُنہِ تہِ وَنہٕ کٲتۍ نہ میلی اکھ موقعہٕ دِمَن بیٚیہِ۔ تس صاحب سیدس بخشُن وزیر حاضر۔ اے یہِ جوانی میٲنۍ لٔگنو رَدٕ چھَلہِ اَتھ علی وَننَس۔ تَلہ ؤنِو سَے خلیفے لَبہِ آیینۂ دین، تہنٛدے تیغہِ سَے خلیفے۔ یُس یہِ دیٖنُک ٲییٖنہٕ ہٮ۪تھ آو، رحمت لل، اَتھ کٔمۍ کوٚر مدد؟ تیغہِ سَے خلیفے۔ یہِ ٲییٖنہٕ، یہِ کوٚر تیز ذوالفقارِ حضرت علی۔ پانہٕ چھُنا جناب فرمان، شیعہ سنی کتابن منٛز چھُ یہِ درج کہِ خدایَن سوز مےٚ ترٛےٚ نعمت۔ اکھ چچ باب جناب ابو طالب علیہ السلام، تمہِ پتہٕ خاندارِنۍ جناب خدیجہ سلام اللہ، پتہٕ آو امیرن، ییٚمہِ سۭتۍ یہِ آیینۂ دیٖن۔ پٔرِو بُزرگ۔ خدایا، یہِ سٲنۍ صلوات پرٕنۍ کٔرۍ زِ قبوٗل۔ تیغ چھِنہ تیغ تلوار، اَتھ چھُ پٮ۪وان زنٛگ تہِ کُنہِ ساتہٕ، پتہٕ کیٛاہ چھِ أسۍ دِوان؟ ہر پھش، سَے کٔڈی، تیز چھِ کران۔ آیینۂ دیٖن گوٚو تیز، یعنی یہِ ووت جایہِ جایہِ، مگر کَمہِ سۭتۍ؟ ذوالفقارِ علی۔ گوٚو یہِ چھُ گوٚو دوٚیمٮ۪ن الفاظن منٛز وَنو، یہِ تیغ چھُ سۄ تیغ۔ سۭتۍ گوٚو کُفر ختم اور روٗز لوٚگ ایمان۔ وۄنۍ چھُو مےٚ کُن دھیان۔ زہرا سُنٛد چھُ قسم، مےٚ کُن چھُو دھیان۔ اما دھیان تیگا چھِ۔ أمۍ تیگہِ ودنو فاطمہ زہرا۔ صاحب ذوالفقار پیوٚو پتھر۔ یُس نہٕ کُنہِ جہادس منٛز پتھر پیوٚو، اما کربلٕچ تیگ وٕچھِتھ پیوٚو پتھر۔ اَمہِ برونٛہہ تہِ بہٕ وَنہٕ مِصرٕ، أکِس أکِس چھِ درٛی فاطمہ زہرا سٕنٛز، اگر نہٕ مےٚ سوالس جواب دی۔ ییٚمہِ خنجرٕ سۭتۍ شُمرن امام حسینس سر کوٚر جُدا۔